آہ، گٔیا ؤسۍ۔ ہو، یہِ نہ اورٕ کٲنٛسہِ لگی پتہ، أسۍ چھِ أنۍ تہٕ زٔڑۍ۔ اورٕ نہ دِیہِ دوٗمُر تیٚلہِ کانٛہہ۔ رِستہٕ تہٕ گۄشتاب۔ وَنہ میٲنۍ تہٕ اعمالہِ بد۔ بوزتھا؟ لاگہٕ یہِ کَن مِشیٖن۔ وَن سا۔ دوٚپ مےٚ، ییٚتہِ نہٕ اورٕ کٲنٛسہِ لگی پتہ، أسۍ چھِ أنۍ تہٕ زٔڑۍ، اورٕ دِیہِ نہٕ دوٗمُر کانٛہہ۔ زورے چھاوناوو پانس نوکری۔ شاباش، شاباش۔ بیٚیہِ وَن تَم اَکھ کَتھ، تو ژٕے ہوت لَگیٛاکھا پُلیٖسَس منٛز؟ وُنہِ نَے یورٕ گاشہِ لٔج چھِ پیٚمٕژ کُنہِ، 4:30 چھُکھ ژٕ مےٚ صُبحٲے کَڑان ڈیوٹی۔ خطا ناو چھُے کینٛہہ لَگیو، ژےٚ حظ چھُے فیوٗزٕے سڑیومُت۔ وٕنکٮ۪ن بجے 11:30۔ با خۄدا چھُے۔ اَتہِ کَتھ دِکھ نظر، کَتھ تھٮ۪مبر چھِ اَتھ نَے گٔڑٕے چھَنہٕ کُنہِ۔ ہتو، سۄ حظ چھِ پیٚمٕژ باتھ روٗمَس منٛزٕے۔ اَپُز مون، ژےٚ نَے ٲسی زانٛہہ۔ کر وۄنۍ ژےٚ دۄہَے ژھۄپہٕ، اوسُکھ شِکسٕے۔ وۄنۍ چھِ گنٛد کَرٕنۍ ضروٗری، اَسہِ چھَنو گَرِ اَلمارِ لٲگِتھ۔ او ہو، وَلَے بولہِ سونٛتہٕ کٲلہِ۔ پوٗٹھا چھُ اوٚنمُت۔ ہے، وۄنۍ پیٚیہِ ژےٚ نظر، بہٕ اوسُس صُبحن پٮ۪ٹھٕے ژےٚ کُن ہاوان، ژےٚ پیٚیی نہٕ تَنہٕ پٮ۪ٹھ نظرٕے۔ یہِ کَتہِ اوٚنُتھ؟ یہِ اوٚن چمنا پٮ۪ٹھ، یہِ آو چاینا پٮ۪ٹھ۔ مگر تَتہِ چھُکھ وَنان اَدلہِ بدل بوٗٹہٕ کھارِ۔ کیٛاہ حظ یہِ؟ نو، ژےٚ چھُے اکھ رنٛگ اکھ، بیٛاکھ چھُ بدل۔ اے افسوٗس، یہِ چھُ نِکھرِ، یہِ چھُ ارسلان صٲبُن بوٗٹھ کھور اوٚنمُت مےٚ تُلِتھ سکوٗل بوٗٹھ۔ تاوَن چانٮ۪ن أچھَن۔ اے، مےٚ چھُے۔ وٕچھ مےٚ بیلٹہٕ۔ نہ، نہ، ووٚنُے پَتہٕ۔ او، مےٚ ہاو۔ او، بہٕ وَنو، چھاتہِ پٮ۪ٹھ چھو بیلٹہٕ آسان۔ یہِ کر ووٚنُتھ؟ راتھ۔ یہِ کیٛاہ بیلٹا چھُ؟ تو یہِ حظ چھُ 1.5 کرورس۔ ژےٚ چھے زن رزٕ کرِمٕژ۔ تو رزٕ ناو، یہِ حظ چھُ نوٚو راتھ کوٚرمُت ایمیزان پٮ۪ٹھ۔ واللہ چھُے۔ اَدٕ؟ اچھا، تہٕ کۭتِس، یہِ کر توٚرُے ژےٚ تنخواہ؟ 35۔ ژےٚ تریو یوٗتاہ؟ تو اَسہِ چھُ تران ہورٕ 50مہِ، 60مہِ مٔنٛزۍ، مٔنٛزۍ نہٕ دِونٕے۔ مگر اکھ چیٖز چھُنو علاوٕ۔ سانہِ کھۄتہٕ چھُنو گن۔ آ، گن چھِ اَسہِ، تُہۍ تھٲیہو ڈنڈٕ کٹٮ۪ن پٮ۪ٹھٕے ہوت۔ یہِ چھو گن؟ کُسو؟ یِہوٚے۔ یہِ گوٚو AK-47، 43، 31، 44، 61، 93، 314۔ بہٕ حظ ترٛاوَے ڈانکو۔ یہِ حظ چھُ دوا کران مِشیٖن ہُنٛد نوزل۔ ہاے افسوٗس، ہاے افسوٗس۔ چانہِ وجہ سۭتۍ بیٚہہِ ٹریفک پُلیٖس گری۔ تو غلطی ہے گٔے، وۄنۍ کیٛاہ سا چھُ دۄہس تھاوُن کھٔٹتھٕے۔ اوا، یہِ تھاو کھٔٹتھٕے۔ اوا۔ ژٕ کیٛاہ چھُکھ وَنان، نیرٕ بہٕ لگا ژےٚ سۭتۍ؟ ہتو، ژٕ ناو لگٮ۪کھ نہٕ، ژےٚ آو چھے واریاہ بٔڑ کسر۔ ژٕ ناو لگٮ۪کھ، ژٕ ناو ہیٚکٮ۪کھ رۄپے اورٕ تُلِتھ کٲنٛسہِ۔ بہٕ تھا، تتہِ چھُیا بیٚیہِ کانٛہہ؟ بیٛاکھ چھُ، مگر سُہ تہِ چھُ زوٚڑُے۔ کَن مِشیٖن چھےٚ سا؟ اوا، کَن مِشیٖن چھےٚ۔ مےٚ چھِ پَے سُہ آسہِ دٮ۪ماغدار، ژٕ سوزُن سُے، بوٗزتھا؟ نیروا تیٚلہِ؟ پکھ نیرو۔ اور گژھکھا مظہرس؟ پکھ یپٲرۍ۔ کوٚت چھُ گژھُن؟ دۄہے گژھان چھُکھ ڈُلہٕ تہٕ تھپھ کر پٔتۍ، آ میرے پتہٕ پتہٕ۔ ہتو آوکھو۔ نہ چھُنہٕ کُنی، خبر کوٚت گوٚو۔ السلام علیکم سر۔ وعلیکم سلام، مےٚ ووتُے ژےٚ ٲدۍ پٮ۪ٹھ ژھانٛڈان۔ کھووُر، کھووُر۔ ہے، کیٛاہ سا ٹھیٖک، اصٕل۔ نال مُتا کٔرِو، واریاہ کٲلۍ سمکھیوٕ۔ بس حظ فِٹ، کران دۄے خٲرا۔ کران دۄے خٲرا کٔمِس؟ بس حظ تۄہہِ۔ آے شاباش، کَن مِشیٖن چھا لٲگتھٕے؟ فِٹ حظ۔ پکھ لگے تیٚلہِ۔ سر۔ سوری انکل جی، سوری انکل جی۔ سر، یہِ کتہِ چھُ انکل جی، یہِ چھُ ریڈٕ۔ ہو۔ اتھ کیٛاہ سیوٚد پٔکِو، اَتھ چھُ ہرُد۔ ہرُد چھُنا، ہرُد چھُنا۔ پوٚز ووٚنُتھ۔ ہرُدے چھُ۔ بہٕ ہسا کَن مِشیٖن دۄن ترٛٮ۪ن مِنٹَن بۄن۔ آ، ییٚتٮ۪ن تہِ چھُ کٔمۍ تام تھوٚمُت ریڈٕ لٲگِتھ، یِژٕے کٲم چھو ریڈَے ہوت تھٲیِو لٲگِتھ زٔمیٖندارو۔ ہے، کیٛاہ سا گوٚو، بوزُن چھُنہ یِوان، بہٕ چھُسا ریڈا؟ یہِ اکھٕے چھُ اوسمُت اِنسان، ہے، غلطی ہسا گٔے، بہٕ چھُس مٲنِتھ۔ اَتھ گٔے غلطی، یَتھ گٔے معٲفی، بیٚیہِ کیٛاہ ہٮ۪کو ؤنِتھ؟ مےٚ ٲس نہٕ پَیی پانَس۔ ہے، تَلہٕ سا ییٚمِس وَن، ہے۔ آ، لاگہٕ کَن مِشیٖن۔ ژٕ ہا روٗدُکھ مےٚ کھولہٕ۔ ییٚمِس دِیِو نظر۔ کٔمِس؟ ییٚمِس وَن، دَپُس گٔے غلطی، معٲفی دِ۔ سر، اورٕ نَے کٕہٕنۍ چھُ۔ ہے، انکل جی۔ سُہ حظ، انکل جی، سُہ ژوٚل۔ پٔکِو سر، تُہۍ چھِو وٕچھان خواب دۄہلی۔ وۄنۍ ترٛاو ژٕ، آز نہ وای اسٲمیا پسٲمیا کٕہٕنۍ۔ سر، کینٛہہ چھُنہٕ، پرٛٲرِو، صبر کا پھل میٹھا ہوتا ہے۔ أسۍ گۄڈٕ سیلفی جوڑا سر۔ آ، سیلفی گٔے ٹھیٖک۔ سر، اُکُن مہٕ پھِرِو، قبلہ روٗمہٕ گٔژھِو تُہۍ، یُکُن تھٲیِو آسمانس کُن نظر سر۔ اوہ، اوہ، کیٛاہ شوٗبان چھِ أسۍ ماجہِ ہُنٛد قسم دوس زٕ۔ نہ، واللہ چھُے۔ قہر، آز کھار یہِ۔ آ، تو خۄدایو، ٹرٛیکہِ ہُنٛد ٹاس آو زنٛگہِ۔ ژَٹ چالان، ژَٹ چالان۔ ٹرٛک چھُ، ژٕ کر ژھۄپہٕ، ژٕ کر ژھۄپہٕ، ٹرٛک چھو ییٖژاہ تیز چلاوان۔ سر، سر، معٲفی گٔے۔ ہتو زنٛگ ژٔٹِتھ پیٚیہِ چھا دپان معٲفی گٔے۔ سر، وۄنۍ گٔے معٲفی۔ کیٛاہ کر معٲفی چھِ کھسان 500، کر 1500۔ سر، سر، معٲفی۔ 15 5 گٔے 20۔ سر، سر، 20 تہٕ 5 گٔے 25۔ سر، بہٕ چھُس غریٖب۔ 25 5 گٔے 45۔ سر، مےٚ چھِ 45۔ کر 4500۔ سر، 45 چھِ۔ بہٕ ہسا وۄنۍ گن تُلِتھ۔ سر، 45 چھِ۔ سر، یِمَے نیرِ ڈوٗنۍ ژوٗرِ، یِمَے نیرِ نیرِ یہِ ٹرٛک، ییٖژ تیز نہ وٲتۍ چلاوان۔ سر، بہٕ نیرا؟ نیرٕ۔ سر، وار وار پٔکۍتو۔ 500 رٔٹِس۔ وۄنۍ گوٚو زنٛگہِ تہِ آو ٹاس، بوٗزتھا؟ کینٛہہ چھُنہٕ سر، پٔکِو، علاج آو یپٲرۍ، یپٲرۍ، کھووٕرۍ۔ پکھ۔ سر، آز پھُٹروو تۄہہِ آرمی ریکارڈٕے۔ کیٛاہ حظ یہِ؟ سایکل ٹٲرس چھُنہٕ آز گۄڈٕنِچ لٹہِ لایفہِ منٛز چالان، تُہنٛزِ لایفہِ منٛز۔ سایکل ٹٲر؟ سر، اتہِ کیٛاہ اوس نوے ژور۔ سر، بہٕ مورِیَس، سر۔ سر، ترٛٲیِو۔ ترٛٲیزیو نہٕ کینٛہہ، چالان ژَٹ، چالان ژَٹ، اَکھ سیکنڈ، چالان ژَٹ۔ زنٛگ چھیو، زنٛگ چھیو۔ سر، زنٛگہٕ چھِ زٕ۔ یوٗت تیز چھو بایِک چلاوان؟ سر، معٲفی گٔے۔ یہِ چھا R115؟ سر، یہِ چھِ KTM۔ معٲفی گٔے۔ ییٖژ تیز کٔمِس چھُے ژےٚ دِژمٕژ لاسن پکناونس؟ سر، معٲفی۔ یپٲرۍ ٲس ییٖژ تیز گٲڑی پکان وٕنکیٚن، اَمی موٗجوٗب۔ سر، 2 مِنٹ، بہٕ ترٛاوٕ ڈنٛڈٕ پتھر، سر، ڈنٛڈٕ رٔٹِو میون اُکُن۔ ژولٕے کٔرِتھ ناکھیس، کر رۄپیس 500 چالان۔ سر، معٲفی گٔے۔ 500 کر چالان، معٲفی گٔیی۔ نیر یہِ نیر۔ دفعہ گژھ یپٲرۍ، دفعہ۔ رٹ کلہٕ یِکُن۔ زخمی کوٚت چھَس؟ رٹ کلہٕ یِکُن۔ ژھٕن یہِ نٲلۍ، ژھٕن دَو گرٕ۔ نیر، وُنہِ ٲسی ڈنٛڈٕ پرٛٮ۪س۔ گنو۔ ژےٚ سر سُہ نیوٗ۔ گن کوٚت گوٚو؟ گن دیُت تُلِتھ، گن دیُت تُلِتھ، مےٚ نا چھُ وَنان اَتھِ۔ سر، کم گرم چھا یورٕ؟ اوہ، اوہ۔ تو لاگہٕ کَنمِشن، دوٚپ مےٚ یہِ گن کتہِ گن؟ سر، گن چھُ یہِ کے۔ اَن یوٗرۍ۔ تو اسٲمیا پسٲمیا تہِ چھَنہٕ یِوان کِہیٖنۍ، بوٗزتھا؟ ژٕ روٗدُکھ مےٚ، ژٕ چھُکھ مےٚ تھلہِ تھلہِ وٕچھان۔ ہتو۔ اوا، اوا سر، فرمٲیِو۔ کالہٕ تہِ اوس مزٕ ناٹن، اوہ، اوہ، لطف۔ بنا میٲنۍ تامالہِ باد لاگہِ کَنمِشن۔ فرمٲیِو سر۔ دوٚپ مےٚ یورٕ چھَنہٕ اسٲمیا پسٲمیا یِوان کِہیٖنۍ، بوٗزتھا؟ سر، دَپان اَسہِ چھُ بیڈ لَکٕے خراب۔ سر، دۄنوٕنی یہِ چھِ مےٚ پَے، ان اللہ مع الصابرین۔ پٔکِو سر، کینٛہہ چھُنہٕ پرواے۔ ریٖڈ آیہِ کوٚر تام ریٖڈ، مےٚ آیہِ آواز ہِش۔ ریٖڈ ہا سر، یہِ چھُنہٕ کینٛہہ پرواے، ریٖڈ پانے۔ لوٚت کر، لوٚت کر، لوٚت۔ لوٚت کر، نظر پھسیو اور، مہ گژھ، ژےٚ چھُے نگ۔ وَس سا بۄن۔ اَتہِ چھُکھ، وَس سا بۄن، ہے۔ سر، کیٛازِ؟ ییٖژاہ تیز چھو ٹرک پکناوان؟ سر، یہِ چھُ ٹریکٹر۔ اوا، سیٖٹ بیلٹ کتہِ چھُے؟ سر، یتھ چھُنہٕ آسنٕے سیٖٹ بیلٹ۔ یتھ چھُنہٕ آسان؟ نہ حظ، نہ۔ اتھ چھُ آسان بدل چیٖز، ہیلمٹ۔ سر، یتھ کتہِ کیٛاہ ہیلمٹ؟ تیٚلہِ کیٛاہ چھِ یتھ آسان؟ کاکد، آ، کاکد چھِ آسان۔ وَلہٕ دِ وۄنۍ تیٚلی تہٕ پتہٕ کاکد واکد نار کاکدن۔ سر، کاکدٕے چھِ یی نہٕ۔ دِ وۄنۍ ہۄہے کھنٛزٕے تہٕ۔ سر، کپٲرۍ؟ یپٲرۍ دِمو، وَلہٕ۔ تو یپٲرۍ دِ یہِ نوڑ، اورٕ چھُ کُس تام وٕچھان ہوٚکے۔ او، یہِ کُس چھُ وٕچھان؟ سر، کٕہٕنۍ چھُنہٕ وٕچھان۔ کٕہٕنۍ چھُنہٕ وٕچھان۔ گوٚژھ نہٕ باسنی سر، أسۍ چھِ۔ کر ژھۄپہٕ۔ تو، کر وۄنۍ یِتھَے کٔنۍ، مےٚ چھِ پَے کاکد چھِی نہٕ ژےٚ، وَلہٕ وۄنۍ، کَڑ یِتھَے کٔنۍ۔ کوٗتاہ چھُ دیُن؟ دِ 500 دِنۍ 10 پر، 10 مر۔ سر، تارٕ جوڑا ہیٚزیوس۔ تارٕ جوڑا ہٮ۪مَتھ، ژٕ مہٕ بَر ٹٮ۪نشَن۔ سر، یَپٲرۍ زنٛگہٕ زالہِ مٔنٛزۍ۔ دِ یِکُن وَلو، زنٛگہٕ زالہِ مٔنٛزۍ۔ بوٗزتھا؟ گژھِ نہٕ کانٛہہ۔ اورٕ دِ خبر کُس چوب۔ اورٕ دِ خبر کُس چوب، نیرٕ۔ بہٕ نیرا سر؟ نیر۔ بنایہِ سکت۔ یہِ چھُ بہٕ گژھان لٲرِتھ۔ وٕچھِو تُہۍ سون یہِ نوٚو ویٖڈیو، ییٚمیُک دوٚیِم پارٹ چھُ یِنہٕ وول۔ اگر آز تۄہہِ کوٚروٕ لایک، شیر تہٕ کومٮ۪نٛٹ تہٕ بچہِ یہِ۔ اگر نہٕ، ییٚمہِ سٕنٛز لاش تُلزیو لال چوک۔ ییٚمہِ سٕنٛز لاش آسہِ لال چوک پتھر۔ باقٕے اللہ حافظ۔ سبسکرائب کیجیے ہماری یوٹیوب چینل کو اور بیل آئیکن پہ ضرور۔